تمام قٕسمٕکۍ تعریٖفات، تمہیٖدات، تہلیٖلات اللہ تعالیٰ ہس حق۔ یُس اللہ تعالیٰ سون حقیٖقی معبوٗد، ییٚمۍ پروردگارن اِنسان اَکہِ حقیٖر وجوٗد پٮ۪ٹھ پٲدٕ کوٚر اور أمِس اِنسانس بخشُن سٮ۪ٹھاہ تھزر تہٕ بجر۔ تمام مخلوٗقاتن منٛز چھُ اعلیٰ مخلوٗق، سُہ گوٚو اِنسان، ییٚمِس وننہٕ آو اشرف المخلوٗقات۔ اور یہِ چھُ بہتر مخلوٗق، افضل، مگر یہِ چھُ تیٚلہِ بہتر ییٚلہِ یہِ اللہ تعالیٰ سٕنٛز عبادت انجام دِیہِ۔ رۄبِ کائناتس کرو زارٕ پار، یتھ کمزور زندگی اندر، حقیٖر دُنیاہس اندر، دِیِن اسہِ اللہ تعالیٰ پنٕنۍ صحیح عبادت کرنُک توفیٖق۔ اللہ تعالیٰ سٕنٛدیو تعریٖفو پتہٕ ٲسِن لاتعداد درود سلام، درود رحمت، درود برکات آخری پیغمبر، آخری رسول محمد عربی صلی اللہ علیہ وسلم پٮ۪ٹھ۔ مےٚ کٔر ییٚتٮ۪تھ قرآن مجیدٕچ اکھ آیہ مبارکہ، بلکہ تمیُک اکھ حصہٕ تلاوت، یتھ اندر اللہ تعالیٰ چھُ بیان کران تِمن ہٕنٛز نشٲنی، یِم ایمان وٲلۍ آسن اور یِم آخرت پرست وٲلۍ آسن۔ تِمن ہٕنٛز نشٲنی کیٛاہ آسہِ؟ اللہ تعالیٰ فرماوان، إنما يعمر مساجد الله من آمن بالله واليوم الآخر۔ اللہ تعالیٰ سٕنٛز مساجد چھِ تِم آباد کران، تِم تعمیٖر کران، یِمن اللہ تعالیٰ تہٕ اللہ تعالیٰ سٕنٛدِس آخرتس پٮ۪ٹھ ایمان اوس۔ گوٚو مسجد تعمیٖر کرٕنۍ چھِ ییٚمہِ چیٖزٕچ نشٲنی، کٔمِس آسہِ ایمان باللہ، بیٚیہِ آسہِ ایمان بالآخرہ۔ اور یہِ مسجد تعمیٖر کرُن، یتھ مُتعلق فرموو رسول کائنات صلی اللہ علیہ وسلمو، فرمووُکھ، من بنى مسجدا لله، ییٚمۍ شخصن مسجد بنٲو اللہ تعالیٰ سٕنٛدِ خٲطرٕ، کیٛازِ مسجد چھِ اصلٕے اللہ تعالیٰ سُنٛد گرٕ۔ ییٚمۍ شخصن مسجد تعمیٖر کٔر، یہِ گرٕ تعمیٖر کوٚر اور فرمووُکھ، یہِ مسجد بنٲوٕکھ کۭژاہ؟ كمفحص قطاة أو أصغر، ژرِ ٲلِس سُم۔ ہے، رسول اللہ صلی اللہ علیہ وسلم فرموو، تُہۍ کٔرتو مسجد تعمیٖر۔ سۄ مسجد کٔرِن تعمیٖر تِژٕے ہن تہِ یوٗتاہ ژرِ اول، یا تَمہِ کھۄتہٕ لۄکٕٹ تہِ۔ اتھ ووت سورُے سوال، یا رسول اللہ صلی اللہ علیہ وسلم، ژرِ ٲلِس منٛز واتہِ کُس؟ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ تِژٕے ہن تہِ ہیٚکِو معاونت کٔرِتھ، ییٖژاہ ژرِ ٲلِس لاگت لگہِ۔ بلکہ فرموو، اگر تَمہِ کھۄتہٕ کم، اتھ بدلہٕ دِیِو رۄبِ کائنات، بنى الله له بيتا في الجنة۔ کوتاہ بوٚڑ؟ یعنی تتہِ آو وننہٕ، ژرِ اول یا تمہِ کھۄتہٕ لۄکُٹ، ییٖژاہ تتھ لاگت لگہِ۔ اگر ژےٚ ییٖژٕے ہن معاونت کٔر مسجد ہٕنٛدِس معاملس اندر، بعد کوٚرُے محمد عربی صلی اللہ علیہ وسلم، بنى الله له بيتا في الجنة۔ چانہِ خٲطرٕ بنایہِ اللہ تعالیٰ امہِ بدلہٕ جنت گرس۔ یعنی جنتس اندر بنایہِ گرٕ۔ یعنی چون گرٕ آسہِ جنتس اندر، یتھ ژےٚ مسجد آسہِ تعمیٖر کٔرمٕژ۔ اوے چھِ مسجد تعمیٖر کران۔ مسجد چھُ اسلامُک شعار، اسلامٕچ نشٲنی۔ مسجد چھِ، یہِ چھِ دیٖنٕچ نشٲنی، یہِ چھِ مسلمٲنی ہٕنٛز نشٲنی۔ اتھ متعلق زبان کھولٕنۍ، یہِ چھُ درج کران رۄبِ کائنات۔ اکھ وٲرڈ ہیٚکہِ انسانس واصلِ جہنم واتنٲیِتھ، اگر رۄب سٕنٛدِس گرس مُتعلق بیان، غلط بیان۔ یہِ مسجد، قرآن مجید کران بیان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ مسجد چھِ آسان اللہ تعالیٰ سٕنٛدِ خٲطرٕ، اور اللہ تعالیٰ ہس ورٲے چھُنہٕ مسجد اندر کٲنٛسہِ ناد دِنُک حق۔ اگر اکھ انسان مسجد بنایہِ، مگر مسجد منٛز یِیہِ غٲر اللہس ناد، قرآن چھُ مذمت کران۔ مسجد ہُنٛد طریقہ کار چھُنہٕ یہِ کینٛہہ۔ مسجد چھُ رۄب سٕنٛدِ خٲطرٕ، اتھ مسجد منٛز گژھِ رۄب سُنٛدُے ناد آسُن۔ اتھ مسجد منٛز گژھِ رۄب سٕنٛزٕے تعلیٖم آسٕنۍ۔ اتھ منٛز گژھِ سُنتُک طریٖقہٕ آسُن جناب محمد عربی صٲب۔ یہِ مسجد چھِ درسگاہ تہِ آسان۔ یہِ مسجد چھِ مسلمانن مرکز آسان۔ اور مسلمان چھِ اَمہِ مسجد اندر قرار کران۔ أمِس چھِ ہر وقتہٕ مسجد منٛز تلاوت لبنہٕ یِوان۔ أمِس چھِ ییٚتہِ ذِکر لبنہٕ یِوان۔ البتہٕ یِمن سارنٕے چیٖزن چھُ طریٖقہٕ محمد رسول اللہ۔ کانٛہہ دَپہِ بہٕ کرٕ ذِکر پننہِ آیہِ، تہِ پننہِ آیہِ چلہِ نہٕ کینٛہہ۔ کانٛہہ دَپہِ بہٕ اپناو پنُن طریٖقہٕ، پنُن طریٖقہٕ چلہِ نہٕ کینٛہہ۔ طریٖقہٕ چھُ سُے یُس حوالہٕ کوٚر محمد عربی۔ کیٛازِ تَتہِ آو وننہٕ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ پرٛٮ۪تھ کُنہِ معاملس اندر بنٲیِن اسوہ حسنہ محمد رسول اللہ۔ کامیاب گژھِ۔ میانہِ عرض کرنُک غرض، حدیث مبارک چھُ صحیح مسلمُک، بیان کوٚر محمد عربی صلی اللہ علیہ وسلم، احب البلاد الی اللہ مساجدها وابغض البلاد الی اللہ اسواقها۔ حدیث مبارک۔ شہرو منٛز چھُ آسان پسند پروردگار، محبوب آسان پروردگارس سُہ حصہٕ ییٚتٮ۪تھ مسجد آسہِ۔ یہِ چھُ حدیث مبارک۔ ییٚتٮ۪تھ کوٚر یہِ پسند رۄبِ کائنات۔ یہِ چھُنہٕ انسان سٕنٛدِس تصورس منٛز آسان۔ سوٗنٛچمُت تہِ آسان آسہِ ییٚتٮ۪تھ گژھِ مسجد تام۔ یہِ آسان ذہنس اندر۔ مگر اتھ چھُ وعدٕ کران پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ شہرن منٛز آسہِ سُہ ساروی کھۄتہٕ محبوب جاے، سۄ مسجد ہٕنٛز جاے، یتھ پسند کران رۄبِ کائنات، یتھ پسند کرِ رۄبِ کائنات، یتھ چھُ مسجد ناو، مسجد ناو پیوٚو، یہِ کٔر پسند رۄبِ کائنات، یہِ جاے کٔر مقرر رۄبِ کائنات۔ اور اتھ برعکس کوٚر بیان اللہ تعالیٰ یُس شہرو اندر ساروی کھۄتہٕ زیادٕ ناپسند چھُ، سُہ کوٚر بیان، سُہ ہسا گوٚو بازر۔ بازر چھُ ناپسند رۄبِ کائنات۔ حدیث مبارک۔ یا بازرٕچ جاے چھَنہٕ پسند پروردگارس۔ مگر شہرو اندر پسند، سۄ گٔے مسجد۔ شہرو اندر خراب، سُہ گوٚو بازر۔ مسلمانو، مسجد چھِ آسان پنٕنۍ غرض گاہ۔ مسجد چھِ مسلمان سُنٛد قرار۔ مسجد چھِ مسلمان سُنٛد سکوٗن۔ مگر یہِ گژھِ روزٕنۍ تٔتھۍ تابع، یُس طریٖقہٕ آسہِ جناب محمد عربی۔ اگر اتھ طریٖقس کُنہِ تہِ جایہِ مخالفت گٔے اور تتھ چھُ ناراض اللہ تعالیٰ تہِ، تتھ چھُ ناراض محمد رسول اللہ۔ مسجد ہی چھُ سُہ چیٖز۔ دوٚپنَس، ایک ہی صف میں کھڑا ہو محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ مسجد ٲسۍتن، اتھ منٛز ٲسۍتن افسر تہِ، اتھ منٛز ٲسۍتن میٚژِ مزوٗر تہِ۔ مسجد چھِ سۄ جاے، اتھ چھُ أکسٕے صفس منٛز کھڑا پیوان گژھُن، اکے حیثیت کھڑا پیوان گژھُن، اکے طریقہٕ کھڑا پیوان گژھُن۔ اتہِ چھُنہٕ کٲشِر بادشاہیت چلان کینٛہہ، اتہِ چھُنہٕ کٲشِر حُکُم چلان کینٛہہ، اتہِ چھُنہٕ کٲشِر مالیت چلان کینٛہہ، اتہِ چھُنہٕ کٲشِر دولت چلان کینٛہہ۔ مسجد چھِ سُہ چیٖز، اتہِ چھُ پرٛٮ۪تھ کٲنٛسہِ عاجز گٔژھِتھ۔ أمِس چھُ عاجز گٔژھِتھ روزُن۔ اسلامس اندر چھِ مسجد واریاہ زیادٕ بٔڑ اہمیت۔ سُہ چھُ بیٛاکھ چیٖز کہِ اَسہِ چھَنہٕ مسجد پتہ مسجد گٔے۔ مسجد چھِ اسلامس اندر بٔڑ بار اہمیت۔ مسجد چھُ اللہ تعالیٰ سُنٛد گرٕ، یتھ گرس اندر مسلمان دۄہ راتھ چھِ کم سے کم پانٛژِ مرتبہٕ رۄب سٕنٛدِس گرس اندر جمع گژھان۔ تہٕ اسلامُک سُہ بوٚڑ کھۄتہٕ بوٚڑ فریضہٕ انجام دِوان، یتھ أسۍ نماز ونان۔ یعنی یہِ چھُ بوٚڑ بار فریضہٕ۔ اگرچہِ نماز چھِ پانٛژے وقت فرض، مگر اللہ تعالیٰ سُنٛد طریٖقہٕ چھُ، اتھ چھِ برابر 50 نمازن ہٕنٛدۍ ثواب تران۔ اور یہِ نماز قٲیِم کرنہٕ خٲطرٕ، جوان راغب کرنہٕ خٲطرٕ، جوانن تعلیٖم دِنہٕ خٲطرٕ کوٚر اَسہِ ییٚتٮ۪تھ یہِ سڑک کھڑا۔ اور وٕنکٮ۪ن چھَنہٕ اَسہِ سکت، تۄہہِ آسہِ محسوٗس گوٚمُت کہِ یہِ پروگرام اوس سٹارٹ کرُن 5 بجہِ، اور پروگرام گوٚو 5:45 سٹارٹ، ییٚلہِ کہِ وۄنۍ اَسہِ یہِ تَمہِ قٕسمُک ساؤنڈ سسٹم چھُنہٕ۔ البتہ مانہٕ پینٛڈٮ۪ن پٮ۪ٹھ پامہٕ دِنہٕ سۭتۍ گژھِ نہٕ۔ مسجد منٛز نیرنہٕ پتہٕ اَسہِ پامہٕ دِنہٕ سۭتۍ گژھِ نہٕ کینٛہہ۔ یہِ چھُ پنُن وقت ضایع گژھان۔ أسۍ چھِ ہر وقتہٕ روٗدمٕتۍ علم دٲرِتھ، خصوٗصاً میٲنۍ ذات اتھ منٛز۔ اَسہِ چھُنہٕ نہ لڑایہِ ساتھ دیُن، نہ بحثن ساتھ دیُن۔ اَسہِ چھِ کٲم کرٕنۍ، قرآن سُنتٕچ کٲم، سۄ کٲم یۄس کٲم دِژ انجام محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ خٲطرٕ دۄہ راتھ ٲسۍ۔ حالانکہ یہِ چھُنہٕ اَسہِ مُتعلق کینٛہہ۔ ییٚلہِ تُہۍ رسول عربی صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ وٕچھِو، ییٚلہِ طفیل دوسی درٛاو، دَپٮ۪س، ہے، یہِ نہِ پھمب رژھا اوٗرۍ۔ یِم چھِ کینٛہہ تام دعوت ونان۔ جوان اکھ چھُ ییٚتہِ، یُس جوانن ڈالان چھُ۔ اور یہِ ٲس پام تہٕ تہمت، یہِ ٲس رسول عربی صلی اللہ علیہ وسلمس مُتعلق۔ رسول عربی صلی اللہ علیہ وسلم مُتعلق۔ طفیل دوسی اوس بڑٕ ذہین، سُہ اوس بڑٕ فہیم، سُہ اوس واریاہ قٲبِل۔ تٔمۍ دوٚپ، تَلہٕ سا گۄڈٕ بوز یہِ کتھ۔ ییٚلہِ یہِ کتھ صحیح آسہِ، ییٚلہِ یہِ کتھ صحیح آسہِ، تیٚلہِ کرٕ بہٕ یہِ کتھ ایکسپٹ۔ اگر یہِ کتھ صحیح ٲس نہٕ کینٛہہ، اور تیٚلہِ کرٕ بہٕ یہِ کتھ تسلیٖم کینٛہہ۔ یتھ بستی کیٛاہ، یتھ علاقس کیٛاہ، یتھ سٲرسٕے تحصیلس کیٛاہ، ییٚلہِ ییٚتٮ۪تھ سٲنۍ کتھ ثٲبت گژھِ نہٕ صحیح کینٛہہ، سۄ کتھ گژھِ دار دیوارس منٛز۔ اگر کتھ صحیح آسہِ اور تیٚلہِ اتھ مخالفت کرٕنۍ چھِ ژےٚ پنُن وقت ضایع گژھان اور ژٕ چھُکھ اللہ تعالیٰ سٕنٛدِس دربارس اندر مجرم بنان۔ حالانکہ دلس پٮ۪ٹھ چھُ چانیو کتھو سۭتۍ اثرات پٮ۪وان، دل چھُ رنجیٖن گژھان۔ یُس صبح شام وقت یتھ دورس منٛز یی اور پتہٕ یی چمک گویاں کرنہٕ، پتہٕ یی اتھ مذاق کرنہٕ اور پتہٕ یِن باقٕے چیٖز کرنہٕ۔ سون غرض غایت چھُ انشاءاللہ مسجد سۭتۍ سۭتۍ آسہِ ییٚتہِ درسِ قرآن، ییٚتہِ درسِ حدیث، یا ییٚتہِ کرو انشاءاللہ ناظرہ تہِ سٹارٹ رۄب سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ اللہ تعالیٰ تھٲیِن تٔتھۍ پٮ۪ٹھ ثٲبت قدم۔ مسجد چھُ اللہ تعالیٰ سُنٛد گرٕ، ییٚتہِ انسان کم بیش پانٛژھ وقت نماز ادا کران چھُ۔ یُس اسلامس اندر بوٚڑ بار فریض، بوٚڑ بار فرض چھُ، سۄ چھِ نماز۔ یہِ چھِ مسجد اندر ادا کران۔ یۄس نماز دِلُک تہٕ أچھن ہٕنٛز ٹھنڈک پاوان۔ یہِ دِلُک تہِ سکوٗن۔ جوانس چھُس بہٕ کران عرض، ژٕ ترٛاو سٲری ضدی اختلاف مےٚ سۭتۍ۔ ژٕ پَر نماز۔ ژٕ ترٛاو یہِ مانہٕ پٮ۪نٛجہِ۔ ژٕ ترٛاو بازر۔ ژٕ ترٛاو غفلت چہِ مجلس۔ اور ژٕ یہِ ییٚتٮ۪تھ۔ ژٕ پَر نماز۔ ژٕ ہیٚچھ قرآن۔ ژٕ ہیٚچھ قرآن سنت۔ ژٕ اللہ تعالیٰ کری ژےٚ سکوٗن دِلس عطا۔ ییٚمہِ سکوٗن نِش وٕنکٮ۪ن جوان خارج۔ ییٚمہِ سکوٗن خٲطرٕ جوان پریشان، جوان کوٗر پریشان، موج سٲنۍ پریشان، بُزرگ پریشان۔ اور یہِ نماز چھِ سکوٗن، یہِ نماز چھِ دِلٕچ سکوٗن، أچھن ہٕنٛز ٹھنڈک۔ مسجد، مسجد چھُ اسلامس اندر اہمیت تھاوان۔ یہِ چھُ سُہ اللہ تعالیٰ سُنٛد گرٕ، ییٚتٮ۪ن اللہ تعالیٰ سُنٛد بندٕ سجدٕ ریز گژھان، ربس برونٛٹھ کنہِ ڈیکہٕ تراوان، سجدٕ کران، اور اتھ سجدس اندر چھس عاجزی آسان، انکساری آسان، اور یہِ پنُن پان ربس برونٛٹھ کنہِ، پروردگارا، از ژاس بہٕ چٲنِس گرس اندر، کرکھ نا ژٕ میانٮ۪ن صغیر کبیر گناہن مغفرت۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِس گرس اندر۔ مسجد چھُ عبادتُک سُہ گرٕ، یتھ اندر مسلمان، یتھ اندر مومنین اللہ تعالیٰ سٕنٛز نصرت حٲصِل کران۔ نصرت حٲصِل کران اور امہِ سۭتۍ مدد حٲصِل کرنہٕ پتہٕ اللہ تعالیٰ سٕنٛز مختلف عبادت سر انجام دِوان۔ واریاہ عبادت امہِ سۭتۍ انجام دِوان۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِس گرس اندر دٲخل گٔژھِتھ اللہ تعالیٰ سُنٛد مدد حٲصِل کٔرِتھ، مسجد چھِ بٔڑ۔ یہِ چھِ مسجد چھِ بٔڑ۔ اور مسجد چھُ اللہ تعالیٰ سُنٛد سُہ عظیٖم گرٕ، سُہ عظیٖم جاے، یتھ اندر اکھ گناہ گار دٲخل گژھنہٕ پتہٕ اللہ تعالیٰ ہس برونٛہہ کنہِ پننٮ۪ن گناہن پٮ۪ٹھ اعتراف کٔرِتھ پننیو چشمو اندر اوٚش ترٛایہِ، اللہ تعالیٰ چھُس توبہٕ قبوٗل کران۔ اللہ تعالیٰ چھُس یہِ استغفار قبوٗل کران۔ اللہ تعالیٰ چھُس یہِ توبہٕ قبوٗل کران۔ اور مسجدن ہُنٛد غرض غایت چھُ یہِ۔ تُہۍ ییٚلہِ آز تہِ گٔژھِو مکہ مدینس اندر، حال حالٕے اوسُس بہٕ عمرہ کرنہِ جنوریس اندر۔ ییٚلہِ أسۍ طائف ووت، طائفس اندر وٕچھ اَسہِ جاے، سُہ مقام، یُس مقام چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ وٕنکٮ۪ن تہِ چھِ یہِ جگہ موٗجوٗد۔ مسجد چھِ وٕنکٮ۪س تعمیٖر اَمہِ صحنہٕ نٮ۪بر۔ اَتھ تہِ چھُ ناو یِہوٚے، یُس گوٚمُت آسہِ تٔمۍ آسہِ وٕچھمُت۔ مگر اَتھ چھُ سَزُن۔ ییٚلہِ أسۍ صحنس کُن سَزو، اَتھ صحنس منٛز چھِ ترٛےٚ چیٖز موٗجوٗد۔ اکھ چھُ دفن کٔرِتھ عبداللہ بن عباس رضی اللہ تعالیٰ۔ گوٚو اکھ چیٖز۔ دوٚیِم چھُ اَتھ صحنس اندر مکتب، یُس مکتب اوس چلاوان عبداللہ بن عباس رضی اللہ عنہما۔ یعنی سُہ گوٚو مکتب، ییٚتہِ قرآن سُنتٕچ تعلیٖم ٲسۍ تِم دِوان۔ گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز چھُ اَسہِ صحنس اندر، سۄ گٔے یِہوٚے مسجد۔ گوٚو مُسلمانس نِش یی لبنہٕ مسجد بنونا۔ مسجد منٛز چھِ درسِ قرآن، مسجد منٛز چھِ جوان، مسجد منٛز چھِ نماز۔ یہِ نماز چھِ تمے طریٖقہٕ، صلوا کما رأیتمونی اصلی۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، نماز پٔرِو تِتھَے کٔنۍ، یِتھ کٔنۍ تۄہہِ وٕچھوٕ نماز پران۔ گوٚو نماز چھِ قٲبلِ قبوٗل سۄے نماز، یَتھ طریٖقہٕ آسہِ محمد رسول۔ اَتھ پٮ۪ٹھ کیٛاہ لاگو؟ طریٖق چھُ محمد رسول اللہ۔ محمد چھُ صلی اللہ علیہ وسلم سُہ پیغمبر یتھ پٮ۪ٹھ تمام مکتبہ فکر چھِ اتفاق کران۔ اتھ منٛز چھُنہٕ کٕہٕنۍ اختلاف۔ کانٛہہ مکتبہ فکر ما دپہِ میون پیغمبر چھُ بدل۔ یہِ چھُ واحد۔ بہٕ اوسُس اَتہِ مسجد حرامس اندر، غالباً اوس سُہ 16ہُک اوس سُہ، یُس عمرہ کرنہِ اوس۔ اور تٔمۍ ؤنۍ یِہے کتھ تتٮ۪تھ۔ سُہ اوس دپان، کعبہٕ چھُ اَسہِ اکھ، کتاب چھِ اکھ، محمد صلی اللہ علیہ وسلم چھُ اکھ۔ آ، مےٚ ؤنۍ تٔمِس یورٕ کتھ۔ مےٚ دوٚپُس، فرمو رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، الانبیاء اخوہ و دینہم واحد۔ تمام انبیاء چھِ پانہٕ ؤنۍ بٲے بٲے۔ تِہنٛدِس بٲے تٲنِس چھُ سبب کہِ تِہُنٛد دیٖن چھُ اکھ۔ آز تہِ چھِ اَسہِ تِم سٲری بٲے، یِم دیٖن تسلیٖم اکھ کرن، یِم قرآن تسلیٖم اکھ کرن، یِم سُنت تسلیٖم اکھ کرن۔ اور تِم چھِ بٲے بٲے، تِمن فرموو بٲے محمد عربی۔ یہِ چھِ حدیث۔ انبیاء ییٚلہِ بٲے بٲے گٔے، یتھ بُنیادس پٮ۪ٹھ کہِ تِم ٲسۍ، تِہُنٛد دیٖن اوس اکھ۔ ییٚمہِ دۄہ أسۍ یہِ چیٖز کرو اختیار، ییٚمہِ دۄہ أسۍ یہِ حسد أنٛدرٕ کرو، ییٚمہِ ساتہٕ بحیثیت مسلمان، مسلمان ٲسِتھ مسلمانس پانہٕ ؤنۍ ملاقات گژھو، تمہِ دۄہ آسہِ ملاقات کرُن تہِ سانٮ۪ن گۄناہن۔ مےٚ اکہِ دۄہ پکان اکھ شخص، یہِ حض چھُ حدیث مبارک، قیامتہٕ دۄہ ونہِ اللہ تعالیٰ، "أین متحابون؟" سا تِم کتہِ چھِ یِم پانہٕ ؤنۍ محبت رۄب سٕنٛدِ رضا خٲطرٕ کران؟ محبت پانہٕ ؤنۍ کران۔ سا کتہِ چھِ آز؟ مغفرت کرکھ رۄبِ کائنات، جنت کرکھ عطا رۄبِ کائنات۔ یتھ بُنیادس پٮ۪ٹھ کہِ تِم ٲسۍ پانہٕ ؤنۍ محبت کران۔ محبت پانہٕ ؤنۍ کرُن چھُ عبادت۔ اگر خدا نخواستہ أکِس انسانس نفرت ٲس أنٛدرٕ، پتہٕ کٔرتن یہِ خبر کۭژاہ سلام۔ یُس یہِ أنٛدرِم نفرت چھِ، یہِ چھِ حسد، اور یہِ حسد کرِ نہٕ عملن پٔژٕ پاک۔ یہِ کرِ أمۍ سٕنٛز عملہٕ ختم، یہِ مۄکلایہِ أمۍ سٕنٛز عملے۔ اور میانہِ عرض کرنُک غرض، ییٚمہِ مسجد ہُنٛد غرض غایت انشاءاللہ، یہِ گژھِ آسُن درس گاہ شیپہِ اندر، قرآن سُنت پرنہٕ خٲطرٕ نوجوانن چھُس بہٕ گُزٲرِش کران، اَسہِ چھِ دعوت دِوٕنۍ، اَسہِ چھُ ناو دیُن، اَسہِ چھُ اکھ تہِ پرناوُن، اَسہِ چھُ 50 تہِ پرناوٕنۍ، اَسہِ لگہِ أکِس تہِ پرنس سۭتۍ محنت، اَسہِ لگہِ 50 تہِ سۭتۍ محنت، کیازِ اُستادس چھُ 50 برونٛٹھ کنہِ تہِ کھڑا گژھُن، اُستادس چھُ أکِس برونٛٹھ کنہِ تہِ کھڑا گژھُن۔ حالانکہ مسلمان چھُنہٕ یِمو چیٖزو سۭتۍ پریشان گژھان۔ بہٕ اوسُس پران طالب علمس متعلق۔ اگر أسۍ یہِ مطالعہ پوٗرٕ پوٗرٕ کرو، ییٚلہِ أسۍ وٕچھو، اللہ تعالیٰ چھُ گۄڈٕنیُک طالب علم، سُہ گوٚو آدم علیہ الصلوۃ والسلام۔ عرشہِ وول آقا چھُ پانہٕ معلم، ہیٚچھنووُن نا؟ ہیٚچھنووُن نا؟ عرشہِ وول آقا چھُ پانہٕ ہیٚچھناوان۔ اور طالب علم سٕنٛز صوٗرت چھِ دِوان آدم علیہ السلام چھُ اکھ۔ علماء کرام چھِ تَتھ پوینٹ کران۔ دَپان اگر اَکوے طالب علم تہِ آسہِ، تَمہِ ساتہٕ تہِ چھُکھ ژٕ کامیاب۔ اکھ اُستاد گژھِ نہٕ اَمہِ سۭتۍ گژھُن دِل رنجیدہ، مےٚ چھُ اَکوے طالب علم۔ اکھ طالب علم ہیٚکہِ اکھ قوم بدلٲوِتھ۔ اکھ طالب علم ہیٚکہِ اکھ بستی بدلٲوِتھ۔ اکھ طالب علم ہیٚکہِ واریاہ دعوت واتنٲوِتھ۔ یہِ ہیٚکہِ قرآن و سنتٕچ تعلیٖم دِتھ۔ اس لیے چھِ گُزٲرِش، یتھ بستی پنٕنۍ لۄکٕٹۍ بچہِ سوٗزِو یوٚتتھ۔ انشاءاللہ ٹایم کرو أسۍ مقرر اور أسۍ پرناوکھ ناظرہ انشاءاللہ۔ اَتہِ چھُ اللہ تعالیٰ سُنٛد فضل، زٕ بچہِ ییٚمہِ بستی ہٕنٛدۍ، یِمو حافظ کلام اللہ کٔرِتھ ہٲوۍ، یِمو حافظ قرآن کوٚر۔ اور اتھ سۭتۍ سۭتۍ انشاءاللہ مےٚ یُس طالب علم تہِ کرِ اتھ معاملس اندر وقتاً فوقتاً رہبری، اور أسۍ تہِ پرناوو انشاءاللہ، اور أسۍ پرناوو یہِ قرآن و سنتٕچ تعلیٖم۔ ییٚمہِ ساتہٕ دُہ کاربار کٔرِتھ آسہِ یِوان، سُے طریٖقہٕ اپنٲیِتھ، سُے عمل اپنٲیِتھ، یِتھ کٔنۍ تِم صحابہ رضی اللہ عنہم یِوان ٲسۍ دۄہ کڑٲیِتھ اور دۄہس کمٲیِتھ، کالچن ٲسۍ درسِ قرآن بوزان، درسِ حدیث بوزان، احادیث ٲسۍ یاد کران، قرآن چہِ آیتہٕ ٲسۍ یاد کران۔ سُے عمل تھاوو اور دُنیہٕکۍ یِم کینٛہہ دۄہ گُزارو، تاکہِ اللہ تعالیٰ کرِ امہِ پتہٕ سۄ ابدی زندگی آباد، یۄس ییٚمہِ پتہٕ چھِ ابداً ابدا، یتھ وننہٕ خالدین فیہا ابدا، یتھ ووٚن ربِ کائناتن، وآثر الحیاة الدنیا والآخرة خیر و ابقیٰ۔ اے انسان، ژٕ چھُکھ دُنیاوی زندگی ترجیح دِوان، بہتر چھُ ییٚمہِ کھۄتہٕ آخرت۔ اور آخرتس دِمو ترجیح۔ نوجوانن چھِ خصوصاً گُزٲرِش، یہِ نوجوان یِم ترٛاوَن یہِ پنٕنۍ سۄ غفلت، یۄس لبنہٕ ٲس انسانس یِوان، ییٚمہِ غفلت سۭتۍ انسان واریاہ رنجیدٕ اوس گژھان۔ اور اگر بُزرگ تہِ یوٚتتھ، تس تہِ ہیٚچھناوو انشاءاللہ۔ أسۍ تھاوو ییٚتٮ۪تھ یہِ درس گٔے صوٗرت اور ییٚتٮ۪تھ پرناوو یتھ، اور انشاءاللہ اللہ تعالیٰ کرِ امہِ پرناونہٕ سۭتۍ سون دُنیا تہِ آباد، سون آخرت تہِ آسہِ آباد۔ اور اتھ سۭتۍ سۭتۍ چھِ مےٚ بٔستی گُزٲرِش، اورٕ چھِنہٕ یِوان، اورٕ چھِنہٕ یِوان۔ آز پرٛژھِو تِمن، یِمن اکاؤنٹ بنٲیِتھ، اکاؤنٹس کوتاہ جانچ چھُ گژھان۔ یِم ونان چھِ، یِمن چھِ ایڈ تران۔ کۭژاہ پامہٕ؟ اور یتھ چھُ ٹیٖن رۄپیس 50,000 اوٚنمُت، سُہ چھُ وۄزُم۔ یتھ چھِ میٹِنگ رۄپیس 15 پٮ۪ٹھ 20,000، سۄ چھِ وۄزُم۔ اور یتھ چھِ اَسہِ لٔکٕر، یہِ چھِ اَسہِ اَکہِ تٔمۍ صاحبِ خیرن ہر وقتہٕ معاونت کٔرمٕژ۔ اور آز تہِ دِژ تٔمۍ ترجیح مسجد، ییٚمۍ 100 فُٹ لٔکٕر دِژ یتھ مسجد۔ بیٚیہِ صاحبن دِتۍ زٕ ٹُکرٕ، یِمن کم سے کم 10 فُٹ لٔکٕر درٛاے۔ بیٚیہِ صاحبن تہِ دِتۍ بیٚیہِ زٕ ترٛےٚ، یِمن 10 فُٹ لٔکٕر درٛاے۔ اور یِتھ کٔنۍ سمے یِم لگ بگ 140 ٹُو 150 فُٹ لٔکٕر۔ اللہ تعالیٰ بنٲوِکھ یہِ لٔکٕر، قیامتٕکہِ دۄہ بنٲوِکھ یہِ لٔکٕر، یہِ بنٲوِکھ نجاتُک باعث۔ اور اللہ تعالیٰ کٔرِن تِمن گرن آباد، یِم یتھ منٛز تعاوُن روٗدۍ کران، 10 رۄپیو سۭتۍ، 50 رۄپیو سۭتۍ، 100 رۄپیو سۭتۍ، اور یِم کلام رٔٹۍ روٗدۍ حوصلہٕ افزٲیی کران۔ اسہِ چھُ غرض غٲرض رب سُنٛد دیٖن، انشاءاللہ۔ انشاءاللہ رب سُنٛد دیٖن گژھِ قٲیِم گژھُن، رب سُنٛد دیٖن گژھِ رایج گژھُن، تاکہِ سانہِ بچی روزن محفوٗظ، سٲنۍ گرٕ روزن محفوٗظ۔ دیٖنس چھُ یِہوٚے صفت، ژوٗر گژھن نہٕ پتہٕ پٲدٕ۔ دیٖنس چھُ یِہوٚے صفت، منشیات گژھن نہٕ عام کینٛہہ، تِم گژھن رکاوٹ اور تِم گژھن دوٗر۔ یہِ چھُ طریٖقہ کار ییٚمۍ اسلام اپنوو۔ پتہٕ چھِنہٕ تتہِ ژوٗر گژھان کینٛہہ، تتہِ چھِنہٕ نشاوری چیٖز گژھان عام کینٛہہ، تتہِ چھِنہٕ لڑٲے جھگڑٕ گژھان کینٛہہ، تتہِ چھَنہٕ یِمن چیٖزن گُنجٲیش کینٛہہ۔ یِہوٚے گُزٲرِش چھِ مےٚ بستی، یِہوٚے گُزٲرِش چھِ مےٚ جوانن، بُزرگن، حالانکہ ماجن بیٚنٮ۪ن، تۄہہِ تہِ دِمو وقتہٕ وقتہٕ موقعہٕ، تُہۍ ہیٚچھِو ییٚتہِ دیٖن، تُہۍ ہیٚچھِو ییٚتہِ اسلام، اور گرٕ پنٕنۍ کرو روشن امہِ اسلام سۭتۍ، ییٚمہِ اسلام سۭتۍ اللہ تعالیٰ اسہِ سکوٗن کرِ عطا، ییٚمہِ اسلام سۭتۍ أسۍ دُنیاہس اندر تہِ کامیاب گژھو، اور ییٚمہِ اسلام سۭتۍ أسۍ آخرتس اندر تہِ کامیاب گژھو۔ اللہ تعالیٰ کرِ امے دیٖن اسلام سۭتۍ سون دُنیا تہِ آباد۔ یہِ گژھِ یاد تھاوُن۔ اکھ مثال دِمہٕ، اکھ مثال دِمہٕ بہٕ۔ اگر اکھ انسان ژھاے رٹنٕچ کوٗشش کرِ، ییٚلہِ ژھایہِ نِش واتہِ برونٛٹھ تام، سۄ ژھاے ژَلہِ بیٚیہِ ہن روٗد۔ ییٚلہِ توٚتَتھ واتہِ، سۄ ژھاے ژَلہِ بیٚیہِ ہن روٗد۔ اتھ برعکس اگر یہِ دَپہِ، یہِ ژھاے گٔژھ مےٚ پتہٕ پتہٕ پکٕنۍ، اور تیٚلہِ چھُ أمِس آفتابس کُن پکُن۔ آفتابس کُن پکنہٕ سۭتۍ پکہِ ژھاے۔ یہِ کیٛاہ ووٚن مےٚ؟ یُس رب سٕنٛدِس دیٖنس کُن پکہِ نا، واللہ، تس ترٛاوِ نہٕ اللہ تعالیٰ دُنیہٕکہِ اعتبار۔ حدیث قدسی فرمو رسول عربی صلی اللہ علیہ وسلم کہ اللہ تعالیٰ چھُ فرمان، لا أنسى من عصاني وكيف من أطاعني۔ بہٕ نہ سا چھُس سُہ تہِ مٔشراوان یُس میون نافرمان چھُ، سُہ تہِ ترٛاوَن نہٕ بہٕ رِزقہٕ کِس معاملَس منٛز کینٛہہ۔ وۄنۍ کَتہِ ترٛاوَن بہٕ سُہ یُس میون اطاعت گُزار آسہِ؟ کانٛہہ ما دَپہِ شاید دیٖن اپناونہٕ سۭتۍ مگر ذہنس کمی، سونچس کمی، رزقس کمی، بلکہ ییٚلہِ سونچس آسہِ اضافہٕ کرُن، تیٚلہِ گوٚو دیٖن اپناوُن۔ ییٚلہِ فکرِ آسہِ اضافہٕ کرُن، تیٚلہِ گوٚو قرآن و سنت اپناوُن۔ ییٚلہِ پننِس زِراعتس آسہِ برکت کرُن، تیٚلہِ گوٚو قرآن و سنت اپناوُن۔ یِم تہِ ما آسن وجوہات، کینٛہہ چھِ آسان واریاہ زیادٕ محنت کران، مگر تتھ زِراعتس آسہِ نہٕ سۄ برکت کینٛہہ۔ تتھ آسہِ نہٕ سُہ پوچھر پتہٕ کینٛہہ۔ یہِ گُزٲرِش چھِ جوانس، واللہ اللہ تعالیٰ خۄش، چون روزگار تمہِ حیثیت، ژےٚ آسی نہٕ پتہٕ انداز تہِ کینٛہہ، ژےٚ آسی نہٕ تصور تہِ کینٛہہ کہِ ژٕ کوتاہ آباد آسٮ۪کھ پتہٕ اللہ تعالیٰ ہن دُنیٲوی اعتبار تہِ تھوٚمُت تہٕ اُخروی اعتبار۔ اس لیے چھِ گُزٲرِش کہِ دیٖنُک چھُ موقعہٕ، اسلامُک چھُ موقعہٕ، تُہۍ کٔرِو یتھ اندر شُکُر کہِ تۄہہِ چھُ کانٛہہ ونان ؤلِو پٔرِو دیٖن۔ بہٕ اوسُس وٕنی أکِس، لۄکٹُے اوس گوٚبُر، أمِس سۭتۍ کتھ کران۔ مےٚ دوٚپُس، وَن حظ کُس دِیہِ آز اکھ گنٹہٕ دیٖنہٕ خٲطرٕ؟ ییٚلہِ وۄنۍ وَنو دۄہ دیُت دیٖنہٕ خٲطرٕ، ییٚلہِ وَنو اوٚڑ دۄہ دیُت دیٖنہٕ خٲطرٕ، بقولِ استاد محترم ڈاکٹر صٲب، ڈاکٹر عبداللطیف الکنی صٲب، دپان، یِمن کٔرِو قدر، یِمن مولوی صٲبن کٔرِو قدر۔ ییٚلہِ نہٕ یِم تہِ دعوت دِنو، تیٚلہِ آسہِ وطن تہِ عذاب۔ تیٚلہِ آسہِ وطن تہِ عذاب۔ اللہ تعالیٰ چھُ یِہنٛدِ ذٔریعہٕ یہِ عذاب ٹالان۔ یِم وٕنہِ تہِ دپان قرآنٕچ تعلیٖم، یِم وٕنہِ تہِ ونان سُنتٕچ تعلیٖم، یِم دپان سانٮ۪ن گرن اندر گوٚژھ آسُن قرآن۔ یہِ چھُ سون خیال۔ متہٕ ؤنۍتو مغرب پتہٕ گرن اندر تِم فرسوٗدی کتھٕ، بلکہ گرن اندر تھٲیتو سیرت رسول۔ امِچ تعلیٖم ٲسۍتو بچن دِوان۔ امِکۍ اثرات چھِ پٮ۪وان۔ امِکۍ اثرات پٮ۪نو لازمی۔ اور اثرات پٮ۪نو امِکۍ۔ اور اثرات پٮ۪نو امہِ چیٖزٕکۍ۔ ییٚلہِ گرن اندر سیرت کٔرِو، نتہٕ اگرے اوس گرن اندر لُکن ہٕنٛز غیبت کران، یۄس غیبت بدکٲری کھۄتہٕ بوٚڑ گۄناہ چھُ۔ یۄس غیبت بدکٲری کھۄتہٕ بوٚڑ گۄناہ چھُ۔ ونان ؤنی اوس، چُغل خوری اوس، اکھ دُنیا تہِ برباد، بیٚیہِ آخرت تہِ برباد۔ اپناو گرس اندر پننہِ بیٚنہِ ہیٚچھناوُن، پنٕنۍ موج ہیٚچھناوُن، پنُن مول ہیٚچھناوُن۔ اگر یہِ صلٲحیت چھے، سیرت نبی صلی اللہ علیہ وسلم گرس اندر، امیُک درس تھاو گرس منٛز۔ یہِ چھِ وٕنکٮ۪ن پرٛٮ۪تھ کُنہِ لنگویج اندر۔ کانٛہہ عذر چھُے نہٕ۔ قرآنس چھُے ترجمہٕ کٲشِر پٲٹھۍ۔ چاہے ژٕ آڈیو بوزکھ، چاہے ژٕ ویڈیو بوزکھ، چاہے ژٕ وٕنکٮ۪ن کِتابہِ ہٕنٛدِ شکلہِ اندر پرکھ، پگاہ چھُے نہٕ کانٛہہ عذر در دربارِ حضرت اللہ۔ بہٕ حظ گوٚژھ یہِ ہور تہٕ بہٕ حظ گوٚژھ یہِ۔ میٲنۍ تھاو کتھ یاد۔ سوال کری اللہ تعالیٰ، اے جوانا، جوانی کٔر مےٚ عطا، اتھ جوانی کیٛاہ کوٚر؟ من جملہ پرٛژھی اللہ تعالیٰ، اے انسان، عمر کٔر مےٚ عطا، وَن اتھ عمرِ کیٛاہ کوٚر؟ ییٚتہِ نہٕ پگاہ زیادٕ بوٚڑ پچھتاوٕ آسی، ییٚتہِ نہٕ پگاہ پریشان آسکھ، دَپکھ کاش کہِ مےٚ آسہِ ہا پنُن وقت گُزورمُت قرآن و سُنتس سۭتۍ، مےٚ آسہِ ہا پنُن وقت گُزورمُت رٕژرس اندر، مےٚ آسہِ ہا پنُن وقت گُزورمُت اچھٲیی اندر، مےٚ آسہِ ہا دُنیاہس سۭتۍ سۭتۍ آخرتٕچ تہِ فکر کٔرمٕژ۔ اور یہِ موقعہٕ چھُ یہِ چھُ دارالامتحان۔ آز لیکھ اتھ پیپرس کینٛہہ۔ راتُک دۄہ یی نہٕ واپس واللہ کینٛہہ۔ راتھ دۄہس منٛز یِم ژےٚ نیکی کٔرِتھ تِم گٔے۔ راتھ دۄہس منٛز یِم ژےٚ بُرٲیی کٔرِتھ تِم گٔے۔ اور راتُک دۄہ یی نہٕ واپس کینٛہہ۔ راتُک دۄہ حظ گوٚو۔ اور وۄنۍ چھُ یہِ أزیُک دۄہ تہِ گوٚو، وۄنۍ چھُ پگہُک دۄہ یِنہٕ وول۔ اور یہِ پگہُک دۄہ، اتھ کر کالے کوٗشِش، کانٛہہ رٕژر گوٚژھ گژھُن، کانٛہہ اچھٲیی گٔژھ گژھٕنۍ۔ اکھ چیٖز چھُے بُتھِ، سُہ یُس پرٛژھنہٕ کرنہٕ ورٲے چھُ یِوان، یُس بسترس منٛز یِوان، کاربار کران کران یِوان، کٲم کار کران کران یِوان، وتہِ پکان پکان یِوان، سُہ گوٚو موت۔ اَمہِ برونٛٹھ کر تیٲری۔ ژٕ آسکھ موتس حقدار۔ ژٕ آسکھ موتس وفٲیی، سۄ وفٲیی ژٕ آسکھ مُسلمان گُزریومُت۔ اوے چھُ اللہ تعالیٰ ونان، یُس بار بار أسۍ پران آیہِ مُبارک، "ولا تموتن الا وانتم مسلمون۔" ہے مت مر ژٕ توٚتام، یوٚتام نہٕ ژٕ مُسلمان۔ مت مر ژٕ توٚتام۔ اگر ژٕ یُتُے کرکھ نا، طے، ژٕ نِکھ یُتُے فٲصلہٕ، آز دۄہس تھاوو خیال پننہِ زبٲنۍ۔ مےٚ کوتاہ ووٚن اَپُز تہٕ مےٚ کوتاہ ووٚن پوٚز۔ مےٚ کوتاہ کوٚر کلام رُت تہٕ مےٚ کوتاہ کوٚر کلام خراب۔ یِہوٚے چھِ اچھٲیی۔ ییٚلہِ ژٕ پننہِ زبٲنۍ خیال تھاوکھ، بیٚیہِ دۄہ دَپَکھ ژٕ، ہا، مےٚ نا پَزِ نہٕ غلط کلام اَمہِ زبٲنۍ سۭتۍ کَرٕنۍ کینٛہہ۔ یہِ زبان چھِ مےٚ اللہ تعالیٰ نعمت عطا کٔرمٕژ۔ یہِ زبان گژھِ تِلاوتَس لَگٕنۍ۔ یہِ زبان گژھِ ذِکر اذکارَس لَگٕنۍ۔ یہِ زبان گژھِ رٕژرَس لَگُن۔ کیٛازِ فرموو رسوٗلِ کائنات صلی اللہ علیہ وسلم، فرمووُکھ، "الکلمۃ الطیبۃ صدقہ"۔ اگر ژٕ رُت کلام کرکھ، یہِ چھُ چانہِ خٲطرٕ صدقہ۔ تمے اندازٕ وۄنۍ کلام کران، کیازِ معاشرس اندر، بستین اندر چھِ پتہ حال کہِ معاشرٕ کتہِ چھُ، معاشرٕ کوتاہ چھُ بگڑیومُت، جوان سون کوتاہ چھُ دُریومُت، سٲنۍ کوٗر کۭژاہ چھِ دُریمٕژ۔ اور بُزرگ تام کۭتیاہ چھِ دُریمٕتۍ، بلکہِ یتھ حدس تام چھِ رپورٹنگ، کینٛہہ بُزرگ چھِ یتھ حدس تام تِم چھِ پانہٕ ؤنۍ گالی گلوچ کران۔ یہِ چھُنہ رحمت، گالی گلوچ نِش بچنُک۔ اگر تُہۍ قرآن و سنتس کُن یِیِو، اسلامس کُن یِیِو، دعوتس کُن یِیِو، اور اتھ پٮ۪ٹھ کرو اتفاق۔ اذانہِ ہُنٛد ٹایم ووت، کانٛہہ ژیر لاگنہٕ ورٲے کرٕ بہٕ ٲخرس پٮ۪ٹھ یی دعا۔ گۄڈٕنیُک دعا چھُ یِہوٚے، عرشہِ والے آقا۔ واریاہو چھُ ییٚتٮ۪ن نذران سوٗزمُت، یہِ نذران کر پننہِ دربار قبوٗل۔ عرشہِ والے آقا، یِم وُنیُک تام روٗدۍ دِوان یتھ مسجد، عرشہِ والے آقا، یہِ کر پننہِ دربار قبوٗل۔ عرشہِ والے آقا، یہِ بستی کرن آباد۔ عرشہِ والے آقا، یہِ بستی کر ہدایت۔ سانٮ۪ن نوجوانن کر ہدایت، نوجوان کورٮ۪ن کر ہدایت۔ عرشہِ والے آقا، سانٮ۪ن بُزرگن کر حفاظت، سانٮ۪ن بُزرگن ماجن کر حفاظت۔ اے عرشہِ والے آقا، یِم گُزرے تِمن کر مغفرت۔ سانٮ۪ن والدینن کر مغفرت۔ عرشہِ والے آقا، یس نہٕ ناو ہٮ۪نس کتھ، تس کر مغفرت۔ اے عرشہِ والے آقا، یہِ جاے بناوٕنۍ امنٕچ جاے، یہِ بناوٕنۍ رحمتٕچ جاے، یہِ بناوٕنۍ برکتٕچ جاے۔ اے عرشہِ والے آقا، اَسہِ دِ ییٚتہِ پرنُک توفیق، پرناونُک توفیق۔ عرشہِ والے آقا، دُنیا تہِ کر آباد، آخرت تہِ کر آباد۔ عرشہِ والے آقا، یہِ ییٚتٮ۪تھ ووٚن، تہِ تھاو پننہِ دربار قبوٗل۔ عرشہِ والے آقا، اَسہِ کر پننُے مدد۔ عرشہِ والے آقا، اَسہِ کر پننی حفاظت۔ عرشہِ والے آقا، یس وٕنکٮ۪ن مِروٕنۍ نایہِ گٔمٕژ چھِ ناو، عرشہِ والے یتھ دِ پنٕنۍ تار۔ عرشہِ والے آقا، اَسہِ کر امن عطا، اَسہِ کر سکوٗن عطا، اَسہِ کر چین عطا۔ عرشہِ والے آقا، اَسہِ دِ أکِس أکِس سۭتۍ محبت کرُن توفیق۔ عرشہِ والے آقا، سون دُنیا تہِ کر آباد، آخرت تہِ کر آباد۔ اللہ تعالیٰ کٔرِنۍ یہِ مجلس پننہِ دربار قبوٗل، یِم کلام کٔرِنۍ پننہِ دربار قبوٗل۔ عرشہِ والے آقا، یتھ بستی کر ہدایت۔ عرشہِ والے آقا، یِم بیمار تِمن سوز شفا، یِم گرن اندر بیمار تِمن سوز شفا، یتھ مجلس اندر بیمار تِمن سوز شفا۔ عرشہِ والے آقا، یِم گرن اندر بیمار تِمن سوز شفا، یِم ہسپتالن اندر بیمار تِمن سوز شفا۔ عرشہِ والے آقا، آزمٲیشن نِش بچاو۔ عرشہِ والے آقا، تِم آزمٲیشہِ مت کر ژٕ، یِمن آزمٲیشن أسۍ وُترو نہٕ کینٛہہ۔ عرشہِ والے آقا، اَسہِ کر پنُن فضل، شیطان سٕنٛدِ شرٕ نِش دِ نجات، دجال سٕنٛدیو فتنو نِش دِ نجات، دُنیا تہِ کر آباد، آخرت تہِ کر آباد۔ اور اَسہِ چھُ یور آز الحمدللہ علماء کرام مدعو کٔرمٕتۍ اور تِم وٲتۍ انشاءاللہ۔ أسۍ دِمو اذان مغرب اور انشاءاللہ اَمہِ پتہٕ کرو أسۍ باقٕے مزید پروگرام۔ اللہ تعالیٰ ہس منٛگو دعا، اللہ تعالیٰ کٔرِنۍ پننہِ دربار۔